السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس تُہۍ مےٚ پٔتۍ کِنۍ یہِ ویٖڈیو کلپ چھِو وٕچھان، یہِ چھُ سُے نوجوان بوے، ییٚمِس ناو اوس ظہوٗر احمد، یُس تویرا ڈرایور اوس۔ أمِس بٲیِس گوٚو انتقال ایکسیڈنٹ کہِ وجہ سۭتۍ۔ اللہ تعالیٰ دِنَس مٲلِس ماجہِ صبر، کیٛازِ وۄنۍ تھٔکۍ قبرٕ کھنان کھنان۔ یہِ وَن تہٕ درشُن یپٲرۍ کر دِکھ، مےٚ چشمہٕ لجمژ درس ژٕ کر یِکھ۔ وَنَے بہٕ کِتھ کٔنۍ مےٚ زُو چھِ نیران، سٮ۪ٹھاہ مےٚ ازکل چھُ چون پھیران۔ دِژٕتھ نہٕ از تام ژےٚ زانٛہہ نظر ژھٔر، أڈٕے مےٚ پھۄجمٕژ چھِ آنگنٕچ تھٔر۔ گُلالہٕ پانس مےٚ رنگ چھُ ڈوٚلمُت، تہٕ چانہِ کلہِ چھُم یہِ زُو تہِ گوٚلمُت۔ نظر مےٚ تھٔچمٕژ چھےٚ وتن وٕچھٲنی، ژٕ ما مگر چھُکھ زٕہٕنۍ یِوٲنی۔ زٕہٕنۍ مےٚ دِل چھُنہٕ قرار آسان، ژےٚ روٚژھ مےٚ سورُے دزان باسان۔ نہ چھم تۄژھُے وۄنۍ، نہ چھُم مےٚ طاقت، بہٕ زِندٕ زُوے چھَس وٕچھان قیامت۔ اسان کمٕے چھَس، ودان سٮ۪ٹھاہ چھَس، کُنی زٔنی زن قبر کڑان چھَس۔ اگر پٔژی دِل یپٲرۍ ییٖزِ، اگر پٔژی دِل یپٲرۍ ییٖزٮ۪م، تہٕ پانسٕے سۭتۍ مےٚ سۭتۍ نیٖزٮ۪م، تہٕ پانسٕے سۭتۍ لگے مےٚ نیٖزٮ۪م۔ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس یِتھیو وٲرِداتو تہٕ یِتھیو حٲدثاتو نِش۔ راتھ تہِ لوٚبُکھ أکِس نوجوان بٲے سٕنٛز لاش، ڈیڈ باڈی پُلوٲمِس اندر۔ تٔمۍ سٕنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعایہِ مغفرت۔ بیٚیہِ چھِم رِکویسٹ اکھ، اگر چینلہِ پٮ۪ٹھ اوو گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔